السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شیئر کشمیٖرٕچ اکھ پرٛٲنۍ ٹریڈِشنل ریسِپی، یتھ ونان چھِ شب دیگ۔ برونٛہہ ٲس یہِ ریسِپی بناونہٕ یِوان دامرَن پٮ۪ٹھ، تَمہِ پتہٕ ٲس یہِ راتس پٮ۪وان تٔتھۍ نارٕ دامرِس پٮ۪ٹھ تھاوٕنۍ، تَمہِ پتہٕ ٲسۍ صُبحٲے یہِ کھٮ۪وان یہِ ریسِپی۔ لیکن آز کرو أسۍ سہل اکھ طریٖقہٕ، یہِ میتھڈ ہاوو تۄہہِ أسۍ یہِ بناونٕچ، یہِ ریسِپی بناونٕچ۔ تہٕ تُہۍ وٕچھزیو ویٖڈیو اینڈس تام، بیٚیہِ کٔرۍزیو سٲنۍ ویٖڈیو لایک تہٕ چینل تہِ کٔرۍزیو سبسکرایب ضروٗر۔ یہِ ریسِپی بناونہٕ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھٕے نِنۍ یِم اَلہٕ۔ یِمَن چھِ اَسہِ زیادٕ نہٕ زٲوِجہِ کھنٛجہِ کَرٕنۍ، نہٕ زیادٕ ویٚچھِ، درمیانَس منٛز چھِ یِم اَسہِ پیٖس بناوٕنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ یہِ چِکَن نیومُت، یہِ چھُ اَسہِ بازرٕ اوٚنمُت یہِ چِکَن۔ تُہۍ ہیٚکِو اَتَتھ گَریُک چِکَن تہِ یوٗز کٔرِتھ، تَمہِ سۭتۍ تہِ چھِ واریاہ اَصٕل ٹیسٹ گژھان اَتھ ریسِپی۔ یہِ چھِ اَسہِ گۄڈٕنیتھٕے کھولمُت اَتھ لیٚدرِ آبَس منٛز، بیٚیہِ نوٗن اَکھ چَمچہٕ ترٛٲوِتھ بۄکھ والُن اَتھ۔ سُہ رَس چھُ یِتھَے کٔنۍ تھاوُن اَسہِ۔ تَمہِ پَتہٕ چھُ یہِ چِکَن کَرُن ڈیٖپ فرٛاے، تہٕ تَمہِ پَتہٕ چھِ یِم اَلہٕ تہِ کَرٕنۍ اَصٕل پٲٹھۍ فرٛاے۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یُس یِم اَلہٕ چھِ، ییٚلہِ یِم کھنٛجہِ اَصٕل پٲٹھۍ فرٛاے گژھن، یِم تُلوکھ أسۍ تھوٚد۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز زِرِ چَمچہٕ اَکھ، بیٚیہِ ترٛاووس بٔڑ ٲل اَکھ، تہٕ بیٚیہِ ترٛاووس جِنجَر گارلِک پیسٹ، بیٚیہِ ترٛاووس رُہَن تہٕ گَنٛڈٕ اَصٕل پٲٹھۍ ژٔٹِتھ أتھۍ منٛز۔ تھوڑا سا ییٚلہِ یِم فرٛاے گژھن، تہٕ اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چَمچہٕ اَکھ، مِکٕس کَرُن اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مَرژٕوانٛگَن چھِ، مَرژٕوانٛگَن کَرو أسۍ اَتھ منٛز اَصٕل پٲٹھۍ ایڈ، 3 چَمچہٕ۔ مَرژٕوانٛگَن چھِ پٮ۪وان تھوڑا زیادَے پَہمَتھ ترٛاوٕنۍ اَتھ، کیٛازِکہِ یہِ گژھِ تھوڑا سپایسی تہِ بَنٕنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛوومُت یہِ، یُس چِکَن چھِ، اَمیُک رَس چھُ، سُہ اوس اَسہِ یِتھَے کٔنۍ تھوٚومُت، سُہ ترٛاوو أسۍ أتھۍ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز چِکَن مصالہٕ اَکھ چَمچہٕ، بیٚیہِ ترٛاووس گرم مصالہٕ اَکھ چَمچہٕ، بیٚیہِ ترٛاووس بٲدیان پوڈَر اَکھ چَمچہٕ۔ اَصٕل پٲٹھۍ کَرُن یِم سٲری چیٖز مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یُس یہِ چِکَن چھُ فرٛاے کٔرِتھ تھوٚومُت اَسہِ، یہِ ترٛاوو أسۍ أتھۍ منٛز، یہِ تہِ کَرُن اَصٕل پٲٹھۍ مِکٕس۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ کَروس نوٗن ٹیسٹ ایکارڈِنٛگ ایڈ۔ تُہۍ کٔرۍزیو ضروٗر یہِ ریسِپی ٹرٛاے یَتھ وِنٹَرَس منٛز۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز یِم اَلہٕ ایڈ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز میتھ 2 چَمچہٕ، بیٚیہِ ترٛاووس رَس تیُتھُے، ییٖتیٛاہَس منٛز یہِ یُس چِکَن چھُ، بیٚیہِ یُس یِم اَلہٕ چھِ، یِم گژھن سافٹ گژھٕنۍ۔ اَتھ چھِنہٕ پٮ۪وان زیادٕ گرٛیوی تھاوٕنۍ کِہیٖنۍ تہِ نہٕ۔ ڈَکَن دِتھ چھِ اَسہِ پٮ۪وان اَتھ، تھوڑا سا مَتھو اَسہِ اوٹ أنٛدۍ أنٛدۍ، کیٛازِکہِ یہِ چھِ پٮ۪وان دَمَس تھاوٕنۍ یہِ ریسِپی، یہِ چھِ پٮ۪وان بَناوٕنۍ اَصٕل پٲٹھۍ، دَمَس پٮ۪وان تھاوٕنۍ۔ اَتھ یُس یہِ بۄہ چھِ، یہِ گژھِ أنٛدرَے اَتھ شرٛپُن۔ تَوَے مَتھو أسۍ اَتھ ڈَکنَس أنٛدۍ أنٛدۍ اوٹ، تاکہِ اَمہِ سۭتۍ نیرِ نہٕ، یُس یہِ أنٛدرِم بۄہ چھِ، سُہ نیرِ نہٕ اَتھ نٮ۪بَر کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ ییٚلہِ 10-20 مِنٹَن اَصٕل پٲٹھۍ گرٛٮ۪کناوُن یہِ، تَمہِ پَتہٕ وٕچھو أسۍ یہِ ڈَکَن تھوٚد تُلِتھ، یہِ چھا اَصٕل پٲٹھۍ تیار گٔمٕژ کِنہٕ کِہیٖنۍ نہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، وٕنۍ کَرو أسۍ یہِ چیک، یہِ چھا یِم اَلہٕ پیٖس چھِ، یِم چھِ اَصٕل پٲٹھۍ سافٹ گٔمٕتۍ کِنہٕ کِہیٖنۍ تہِ نہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، یِم اَلہٕ چھِ، یِمَن چھِ اَصٕل پٲٹھۍ شیپ پَنٕنۍ روٗزمٕژ، لیکِن سافٹ تہِ چھِ یِم اَصٕل پٲٹھۍ گٔمژٕ، نرم تہِ چھِ یِم اَصٕل پٲٹھۍ گٔمژٕ، بیٚیہِ یُس چِکَن چھِ، یہِ تہِ چھِ اَصٕل پٲٹھۍ نرم گوٚمُت۔ واریاہ آسان طریٖقہٕ ہووُ تۄہہِ اَسہِ یہِ شب دیگ بَناونٕچ۔ واریاہ ٹیسٹی چھِ گژھان یہِ یِتھ کٔنۍ۔ تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ ریسِپی، یِمَے سٹیپٕس فالو کٔرِتھ۔ بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر، 1K followers, 1K subscribers کٔرۍزیو برابر۔